بہٕ چھُس دَپان، جِگر کھانٹیا، ژٕ تھاو دوستان تٔمِس سۭتۍ، ژٕ تھاو دوستان یُس ژےٚ نٮ۪مازن کُن لاگی، یُس ژےٚ قرآنس کُن لاگی، یُس ژےٚ دیٖنس قریب اَنی، خۄداے سُنٛد تہٕ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد تعارُف کرنایی، یُس ژےٚ ٲخرتس منٛز بکار یی، تٔمِس سۭتۍ لاگ دوستان۔ اکھ گِنٛدان ڈرٛیٖم الیون، بیٛاکھ دوس چھُس پونٛسہٕ دِوان، اکھ چٮ۪وان شراب، پونٛسہٕ چھُ دِوان بیٛاکھ، ہُہ کران زِنا، بیٛاکھ چھُ سادن، ہُہ کھٮ۪وان لُکن ہُنٛد حق، یہِ کران تٔمۍ سٕنٛدِ بدل قسم۔ ہتا کیٛاہ چھُکھ بیٚیہِ سٕنٛدِ بدلہٕ قبر زالان؟ ژٕ زال قبر، مگر کاش اگر ژےٚ یہِ پتہٕ بچاوِ جہنم کہِ نار نِش، دپہٕ ہا چلو کانٛہہ پرواے چھُنہٕ، مگر ژےٚ نِش ژلہِ موج پنٕنۍ، ژےٚ نِش ژلہِ مول، دوس کتی بکار؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، دوس آسہِ قیامتس منٛز دوستہٕ سٕنٛدسٕے دیٖنس پٮ۪ٹھ۔ یہِ تۄہہِ وویوٕ تی لونو۔ اَمہِ گژھِ پنُن تعلق تِمن سۭتۍ تھاوُن یِم ژےٚ دیٖنس کُن أننی۔ یِم دیٖن نِش دوٗر کرن، تِمن سۭتۍ گژھِ نہٕ تعلق تھاوُن۔ ہاں، تِمن سۭتۍ تھٲیِو تعلق بقدرِ ضروٗرت۔ دیٖنٕچ دعوت دِمہوکھ، مقصد بناوو نہٕ دوستی ہُنٛد۔